جناب زہرا۔ پتہٕ امام حسین گوٚو رۄخصتس۔ جناب زہرا آیہِ ییٚتہِ، مےٚ چھُے وۄنۍ گژھُن کربلا۔ جناب زہرا دوٚپُس، میانہِ حسین، بہٕ تہِ آسے پتہٕ۔ مگر ژےٚ چھُے مالکِن تہِ آسان۔ مگر کیٛاہ چھِ کران جناب زہرا؟ چھےٚ ووترو۔ الہی خداوندا، پننِس سوز پننہِ رحمت، پننِس کرم پننِس راضی، سانہِ نظر نظر تھاو قبول۔ الہی خداوند، سانہِ آیہِ کٔرۍزِ دعا سۭتۍ نصیب۔ اَسہِ چھِ قابل آز کربلا تھاو محفوظ۔ ظلمن نِش تہٕ پُشایمینن مومنین علیہ السلام سانٮ۪ن مُشکِلن کر آسان۔ اگر کٲنٛسہِ کانٛہہ مُشکِل، تَتھ مُشکِلس کَرُس آسان۔ یُس أمۍ فاطمہ زہرا سلام اللہ علیہا، تٔمِس چھِ ترٛےٚ ملکہ رسول امام علیہ الصلوۃ والسلام۔ اگر یَتھ مجلِس منٛز کانٛہہ بیمار آسہِ، گرن منٛز چھُ بیمار، ہسپتالن منٛز زیرِ علاج بیمار، بیمار دارو چھُ بیٚیہِ تہِ ماسہِ دعا۔ الہی خدا ییٚمہِ ساتہٕ پٮ۪ٹھ سارے بیمارن شفایہِ عطا۔ آمین۔ الہی خداوندا، وسیلہ خانہ نبوت، خانہ امامت، پرٛٮ۪تھ أکِس سٲلمَن سُنٛد خاندان ہمیشہ آباد۔ آمین۔ عزت ہُنٛد خاندان ہمیشہ آباد۔ آمین۔ محل تہِ تھاوُن ہمیشہ آباد۔ آمین۔ الہی خداوندا، ییٚمہِ عالم عالم دین صاحب تہِ امام حسین تہِ تِم تہِ پننہِ جوارس منٛز تِہنٛزِ قبر کر پُر نوٗر۔ آمین۔ سٲنۍ اسلاف کرُن داخل جنت۔ آمین۔ مولوی صٲب کرُن داخل جنت۔ آمین۔ تسٕنٛز قبر کر پُر نوٗر۔ آمین۔ الہی خداوندا، ایرانس کر فتح و نصرت عطا۔ تسُنٛد دشمن کر نیست نابود۔ امریکہ کر نیست نابود۔ اسرائیل کر نیست نابود۔ صدر محترم تھاوُن با صحت و با سلامت۔ خدا تھٲوِن سمکھ قبول۔ فاطمہ زہرا سُنٛد رضا۔ بیٚیہِ اکھ دعا کرو۔ الہی خداوندا، یِم بے روزگار جوان چھِ، پرٛٮ۪تھ أکِس کر رزق روزگار عطا۔ آمین۔ سانٮ۪ن کورٮ۪ن، سانٮ۪ن لڑکن کر دین و دُنیا ہٕنٛز بہار عطا۔ آمین۔ بنٲیِتھ فاطمہ زہرا سلام علیہا۔ بلند صلوات۔ شیرِ خدا آسمانن ستن آسمان۔ صبح شام یس۔ آسمانن ستن۔ ییٚلہِ وَنو ودان ودان، توتہِ حظ ژھٕنُن بہٕ ٲس یَتھ دُنیاہَس منٛز۔ تیرے پر کیٛاہ اوس سون مولا امیر المومنین کران؟ سون مولا۔ تُہۍ وٲتِو مقصدس، تُہۍ وٲتِو مقصدس۔ تۄہہِ گٔے زہرا۔ ہے بابا۔ تُہۍ وٲتِو مقصدس۔ فاطمہ زہرا۔ کِتھ کٔنۍ اوس بور صحراہن پٮ۪ٹھ گژھان؟ میون مولا یہِ راتس اوس پھیران مسکیٖنن، فقیٖرن، مسجدن منٛز وٕچھان کانٛہہ مسافر ما چھُ، پٹرِ پٮ۪ٹھ گژھان کانٛہہ مسافر ما چھُ۔ ییٚلہِ یِمن پٹرِ پٮ۪ٹھ یِمن مسافرن نِش اوس بیٚہوان، یِمن بۄچھِ ہتٮ۪ن نِش بیٚہوان، پتہٕ اوس یِمن کھیٛاوان تہٕ چاوان، پتہٕ اوس بیٚہوان یِمنٕے نِش۔ پتہٕ ٲسِس دپان، "مولا، نیر گژھ وۄنۍ گرٕ، اَسہِ کھیوٚو۔" دوٚپنکھ، "نہ، بہٕ چھُس تۄہہِ آسمان دُنیا۔ اِنسانا، افسوس کوٚر۔ کیٛاہ بہٕ کوٚر رسوٗلِ خدا؟ بابس خٲطرٕ تۄہہِ کیٛاہ مُصیٖبت اوس؟ چھُم ہٮ۪وان جِگرس مےٚ نار، واے جِگرس۔ مان ژٕ دُنیاہس حضرت زہرا کیٛاہ۔ مٔرِتھ باب رسول ذوالجلال، ذوالجلال۔ گۄڈٕنیُک تٲرِو صحیح خواب۔ آز کٔرۍزیو نہٕ، آز مَتھو أسۍ خواب۔ یِمو سوٗ تُہنٛدٮ۪ن یِمن چشمن۔ خار خار وَدان۔ حضرت زہرا۔ حضرت زہرا سون سوال۔ ثواب زونُکھ حضرت زہرا سۭتۍ۔ مےٚ ووٚن مےٚ زُو، مےٚ ووٚن مےٚ زُو۔ حضرت زہرا ثواب زونُکھ تٔمِس عزت۔ اور یہِ سیُن کوٚرُکھ جمع۔ اوے چھِ دَپان سٲنی گٔیوس برس نار۔ واے گٔیوس برس۔ تُہۍ کیٛاہ چھِو وٕچھان؟ ہے، تُہۍ چھِو نہٕ شیرِ خۄدا راز کٔرِتھ۔ ہے، وۄنۍ کٔرِو تُہی پاس۔ ہے، یِمو چھِ وَنان، اَتہِ چھُ رسوٗلِ خۄدا۔ ہے، یِم نفر أڑۍ ٲسۍ تِم ژٔلۍ واپس۔ مگر حضرت زہرا ٲس دروازس پٔتۍ کِنۍ۔ سۄ ٲس نوحہ کران، پننِس بابس ونان، واریاہ گژھِ۔ کیٛاہ ونان زہرا؟ حضرت زہرا چھِ اَتھ گرس منٛز۔ سۄ کٔرِو کِہیٖنۍ پاس۔ ژٲرِو یہِ گرٕ، ژٲرِو یہِ دروازٕ۔ اوس دَپان سٲنی، واے گٔے۔ واے گٔنڈِو۔ کٔرِو شیرِ خۄدا راض کٔرِتھ۔ پانس سۭتۍ ترٛاوان امام حسنس تہٕ امام حسینس۔ بیٚیہِ ترٛاوان باب سُنٛد یہِ تحریر۔ مسجد چھَنہٕ درٛاے حضرت زہرا۔ بیٚیہِ تُلُن باب سُنٛد عمامہٕ۔ روٚٹُن پشمان۔ تِکیٛازِ روٚٹُس؟ مگر آر بنیٚکھ أمِس سۭتۍ۔ بیٚیہِ کیٛاہ کٔرِو؟ دایہِ مُبارک ترٛاوُن سیٖنہٕ خۄداے سٕنٛز پنٕنۍ شانہٕ پٮ۪ٹھ۔ کِتھ کٔنۍ درٛایہِ حضرت زہرا؟ کِتھ کٔنۍ درٛایہِ؟ اگر لۄکٕٹۍ معصوٗم چھِ بچہِ آسان، یہِ شاہہِ مجلس، اَتھ ہاکھ ووٚن مےٚ۔ وۄنۍ یِیو یاد، بیٚیہِ گژھِ یہِ۔ أمِس وٕچھُن پَنُن۔ تۄہہِ مےٚ وَنان ٹایم، تۄہہِ تھاوٕنۍ صحت و سلامت۔ تِمن تھوٚو کیٛاہ ٲس کران حضرت زہرا اَتھ رٲچھ منٛز؟ ہے، کٕہٕنۍ اوسُس نہٕ بَر تھاوان۔ زہرا! ہے زہرا، ژیٖرۍ آیَکھ۔ ہے زہرا، وَلہٕ وٕچھو صُبحَس۔ گرٕ گرٕ پھیران، وَنان ٲس خلقن۔ مجلس منٛز کانٛہہ بیٚہہِ وۄنۍ پتھر۔ کیٛازِ حضرت زہرا چھِ کھڑا، حضرت زہرا چھِ مجلس منٛز۔ وٲتِنا۔